ایران ٹیررسٹ، لبنان ٹیررسٹ، حشد الشعبی، حزب اللہ، نصر اللہ، زینبیون، فاطمیون، حیدریون، یِم سٲری چھِ ٹیررسٹ۔ کیازِ؟ یِم چھِ مدد کران حماسس۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ تۄہہِ سارنٕے پتہ آسہِ کہِ وٕنکیٚنس کۄس حالات چھِ غزہس فلسطینس منٛز۔ سارنٕے چھُ مدِ نظر کہِ وٕنکیٚنٕکۍ حالات کیٛاہ چھُ تتہِ۔ مگر امہِ پتن تہِ چھُ اکھ مُسلمان أکِس مردٕ سٕنٛدۍ پٲٹھۍ خاموش، أکِس مردٕ سٕنٛدۍ پٲٹھۍ چھُ ژھۄپہٕ کٔرِتھ بِہِتھ۔ کانٛہہ قدم، کانٛہہ کتھ چھُنہٕ ہٮ۪کان تُلِتھ کِہیٖنۍ تہِ نہٕ۔ اتنس کیٛاہ ونو؟ آیا یہِ چھُ أمۍ سُنٛد ضمیٖر موٚمُت کِنہٕ أمِس پٮ۪ٹھ چھَنہٕ کٲم صحیح پٲٹھۍ گٔمٕژ کِہیٖنۍ تہِ نہٕ؟ أمِس ترِ ہا فِکرِ کہِ اَسہِ چھا اتنس تھوٚد وۄتھُن کِنہٕ کِہیٖنۍ چھُنہٕ وۄتھُن۔ یِمن حالتن منٛز یتنس اسہِ سارنٕے پتہ چھُ کہِ غزہس پٮ۪ٹھ چھُ ظُلم گژھان، یِمن حالتن منٛز کیٛاہ چھُ سون فریضہٕ؟ اگرچہِ گۄڈٕنیُک فریضہٕ چھُ یہِ کہِ اسہِ پزِ علماہن پٮ۪ٹھ نظر تراوٕنۍ کہِ علما، سٲنۍ مجتہدیٖن، تِم کیٛاہ چھِ ونان اتھ متعلق۔ امہِ برونٛٹھ کہِ اتھ کُنتھ گژھو، گۄڈٕ ونو کینٛہہ کلام۔ کینٛہہ کتھ چھےٚ وننہِ یِتھ کٔنٮ۪تھ کہِ سون معاشرٕ بٹیو دۄن طبقن منٛز، دۄن حصن منٛز گٔے سٲنۍ لُکھ تبدیٖل، دۄن حصن منٛز گٔے سٲنۍ لُکھ شُمار۔ اکھ حصہٕ چھُ سُہ یُس ونان چھُ اسہِ پزِ مدد کرُن یِمن، بیٛاکھ حصہٕ چھُ سُہ یُس ونان چھُ اسہِ پزِ نہٕ اصلاً یِمن مدد کرُن کِہیٖنۍ تہِ نہٕ۔ یُس ونان چھُ اسہِ پزِ نہٕ یِمن اصلاً مدد کرُن کِہیٖنۍ تہِ نہٕ، تِم چھِ سمجھان حماس، غزہ اکھ ٹیررسٹ۔ وۄنۍ یُس ایران، عراق، حزب اللہ، حشد الشعبی، انصار اللہ، نصر اللہ وغیرہ وغیرہ، یِم سٲری چھِ ٹیررسٹ۔ کیازِ؟ یِم چھِ مدد کران ہُمن۔ آیا یتنس چھُ گۄڈٕنیُک یہِ چیٖز وٕچھُن، آیا یہِ چھا امہِ موٗجوٗب یہِ وننہٕ یِوان کیازِ یِم چھِ اہلِ تشیع، امہِ موٗجوٗب چھا یہِ کتھ وننہٕ یِوان؟ کِنہٕ امہِ موٗجوٗب چھِ یہِ کتھ وننہٕ یِوان کہِ کینٛژھو دۄہو پٮ۪ٹھ ووت نیوٗزن منٛز ایران یا وغیرہ وغیرہ یِم کُمک کران چھِ، مدد کران چھِ، یِہُنٛد ناو ووت سرِ فہرست، امہِ موٗجوٗب چھِ یِوان وننہٕ۔ اگر امہِ موٗجوٗب وننہٕ یِوان چھُ کہِ یِم چھِ اہلِ تشیع، امہِ موٗجوٗب چھِ یِم ٹیررسٹ، اتنس چھُ اکھ چیٖز ضروٗری زانُن کہِ یہِ چھُ سُہ اکھ قوم، یہِ چھُ سُہ اکھ انسان، یہِ چھُ سُہ اکھ عٲلِم یُس یژھان چھُ یتھ جماعتس منٛز پھوٗٹ ترٛاوُن، یُس یژھان چھُ وحدت ختم کرُن، یُس یژھان چھُ کہِ اکھ مُسلمان گژھِ أکِس مردٕ سٕنٛدۍ پٲٹھۍ زندگی کرُن۔ مُسلمان آسہِ تَمہِ پتہٕ وَنہِ سُہ کہِ أکِس مظلوٗم سُنٛد مدد مہٕ کٔرِو کِہیٖنۍ تہِ نہٕ۔ اصلاً سُہ چھُنہٕ مُسلمانٕے۔ مُسلمان آسہِ اَمہِ پتہٕ وَنہِ سُہ یِم چھِ کمٕے، یِمن پزِ نہٕ أمِس خلاف وۄتھُن کِہیٖنۍ تہِ نہٕ۔ اصلاً أمۍ سُنٛد ضمیٖر کتہِ چھُ؟ ساروی کھۄتہٕ بوٚڑ چھُ خۄدا۔ تِم ٲسۍ 313، تَمہِ پتہٕ ٲسۍ تِم خٲلی خۄدایس پٮ۪ٹھ اُمید تھٲوِتھ اتھ جنگس منٛز کھڑا تہٕ پیروز گٔے، زیوٗنُکھ۔ وٕنکیٚنس چھُ ونان ییٖتہِ ہن لُکن، دپان چھِ یِم چھِ کم، یِمن پزِ نہٕ یِمن ہتھیارس خلاف تھوٚد وۄتھُن۔ اصلاً منطق کتہِ چھُ، عقل کتہِ چھِ؟ کۄس عقل کرِ اتھ چیٖزس ایٚکسیپٹ؟ وۄنۍ یُس کانٛہہ ژھا اتھ وۄتھان چھُ سۭتۍ، تٔمِس چھُ دِوان فتوا، یہِ چھُ ٹیررسٹ۔ کیازِ؟ ضد چھُ بدل اکھ، کڑان چھُ بدلہِ أکہِ جایہِ کِنۍ۔ جوانن چھُس گُزٲرِش کران، اتھ چیٖزس کرن دِقت، فِکر کرن پننہِ جایہِ، کیازِ چھُ وننہٕ یِوان یِم چھِ ٹیررسٹ؟ وجہ چھُ یہِ، یِم چھِنہٕ یژھان یِہُنٛد ناو گژھِ نوٚن نیرُن۔ یِم چھِنہٕ یژھان یہِ ناو گژھِ نوٚن نیرُن کہِ یہِ اکھ اہلِ تشیع، اکھ محبت اہلِ بیتُک پیروکار، سُہ چھُ یِمن مدد کران۔ کیازِ یُتھُے نہٕ سُہ اکھ انسان بٔڑۍ بٔڑۍ مُلک مُسلمانن ہٕنٛدۍ مدد کرن کِہیٖنۍ تہِ نہٕ، امہِ پتن اکھ مُلک یی سُہ کرِ مدد، اتنس چھِ دگ وۄتھوٕنۍ آسان۔ لہذا عزیزن چھُس گُزٲرِش کران کہِ یہِ مدد چھُنہٕ بحیثیت اکھ اہلِ تشیع کِہیٖنۍ تہِ نہٕ، یہِ مدد چھُنہٕ بحیثیت ایران کِہیٖنۍ تہِ نہٕ، یہِ مدد چھُنہٕ بحیثیت شیعہ آسُن کِہیٖنۍ، بلکہِ یہِ مدد چھِ امہِ موٗجوٗب تِم چھِ مُسلمان، تِم چھِ مظلوٗم، تہٕ مظلوٗم سٕنٛز حمایت کرٕنۍ، مظلوٗم سُنٛد مدد کرُن چھُ پرٛٮ۪تھ أکِس مُسلمان سُنٛد گۄڈٕنیُک اولین فریضہٕ۔ امہِ موٗجوٗب چھِ یِوان تِمن مدد کرنہٕ۔ ولی سون مُسلمان چھُ تھوڑا وُنہِ خواب غفلتس منٛز، سون مُسلمان چھُ وُنکیٚنس شۄنٛگِتھ، أمِس چھُنہٕ فِکرِ تران، أمۍ سُنٛد ضمیٖر، أمۍ سُنٛد ایٖمان چھُ ختم گوٚمُت۔ أمِس چھُ باسان بس یہِ کینٛژھا اَسہِ میلان چھُ، یُتُے چھُ دُنیا، یُتُے چھُ ٲخرت۔ مگر دُنیا پتن تہِ چھِ کینٛہہ چیٖز یِمن ژےٚ مدِ نظر تھاوٕنۍ چھی۔ امہِ پتہٕ چھُس بیٛاکھ اکھ چیٖز کران عزیزن گُزٲرِش۔ اسہِ نِش چھُ وُنکیٚنس واریاہ زیادٕ سوال یِم یِوان کہِ اسہِ اگر مجتہدیٖنو فتوا دِتۍ، اسہِ اگر مجتہدیٖن ونان چھُ کہِ یتھ منٛز چھُ سون اولین فریضہٕ یہِ کہِ اسہِ چھِ تِہنٛدۍ تِم سٲری پروڈکٹ یِم اسرائیلس فٲیدٕ واتناوان آسن، یِہنٛدِ ذٔریعہٕ اسرائیلس مدد واتہِ، یِہنٛدِ ذٔریعہٕ اسرائیل کٮ۪ن تِمن ایجنسین مدد واتہِ یُس ہُمن پٮ۪ٹھ حملہٕ کران چھُ۔ وٕنکیٚنَس چھُ تۄہہِ واجب تِم پروڈکٹ بین کرٕنۍ، تِم پروڈکٹ کنڈم کرٕنۍ، تِم پروڈکٹ بایکاٹ کرٕنۍ۔ مگر اتھ متعلق چھِ اسہِ جوانن، عزیزن، سارنٕے اکھ کنفیوجن ذہنس منٛز پٲدٕ گوٚمُت۔ اَسہِ توٚر نہٕ یہِ بایکاٹُک لفظ فِکرِ کِہیٖنۍ تہِ نہٕ۔ اَسہِ سمجھ بایکاٹ یِتھ کٔنٮ۪تھ کہِ أسۍ ہٮ۪کو سُہ مٔلۍ أنِتھ، اَمہِ پتہٕ کَروس لَتہٕ مۄنٛجہِ، اَمہِ پتہٕ ژھٕنون دٲرِتھ۔ أڑۍ چھِ ژھٕنان یعنی لَتہٕ مۄنٛجہِ، أڑۍ چھِ ژھٕنان زٔمیٖنَس پٮ۪ٹھ دٲرِتھ، أڑۍ چھِ یعنی تِژھن جایَن دٲرِتھ ژھٕنان، یِژھن جایَن نہٕ پَزِ دٲرِتھ ژھٕنُن کِہیٖنۍ تہِ نہٕ۔ اگرچہِ یہِ بایکاٹ کرُن چھُ، مگر خُدِ چھُ یہِ گۄڈٕنٮ۪تھ اکھ رِزق، یتھ رِزقس عزت دیُن اخلٲقی طور واجب چھُ۔ گۄڈٕنٮ۪تھ چھُ یہِ رِزق، امہِ پتہٕ چھُ یہِ پتہٕ ہُہُنٛد پروڈکٹ، امہِ پتہٕ چھُ یہِ پتہٕ اسرٲیلُک پروڈکٹ، مگر پروڈکٹ آسنہٕ برونٛٹھ چھُ یہِ گۄڈٕ رِزق۔ اصلاً بایکاٹُک مطلبٕے چھُ یِہوٚے کہِ أسۍ گژھو نہٕ مٔلۍ ہیوٚن کِہیٖنۍ، کیازِ فٲیدٕ واتہِ تِمن تیٚلہِ ییٚلہِ ژٕ مٔلۍ ہٮ۪کھ۔ اگر نہٕ ژٕ مٔلۍ ہٮ۪کھ کِہیٖنۍ، فٲیدٕ تہِ واتہِ نہٕ۔ لہذا بایکاٹ کرنُک مطلب چھُ یہِ کہِ اَسہِ چھُنہٕ یِہُنٛد یہِ مال مٔلۍ ہیوٚن۔ مگر سٲنۍ جوان چھِ وٕنکیٚنَس تیوٗتاہ ہوشیار گٔمٕتۍ، تِم چھِ گۄڈٕنٮ۪تھ مال مٔلۍ ہٮ۪وان، فٲیدٕ واتناوان تِمن، اَمہِ پتہٕ چھِ یہِ دٲرِتھ ژھٕنان۔ مٔلۍ ہٮ۪نہٕ پتہٕ، پتہٕ ژٕ یہِ چَتہٕ، پتہٕ ژٕ اَتھ کیٛاہ کَرٕ تہٕ پتہٕ چھُنہٕ اَتھ فٲیدٕ کِہیٖنۍ۔ یعنی بایکاٹ کرنُک مطلب چھُ یہِ کہِ أسۍ گژھو نہٕ یہِ چیٖز اصلاً مٔلۍ ہیوٚن، اَتھ چھِ وَنان بایکاٹ کَرُن۔ نہ کہِ یہِ مٔلۍ ہٮ۪وان تہٕ اَمہِ پَتہٕ ژھٕنان دٲرِتھ، لَتہٕ موٚنٛڈ کَروس، نہ، سُہ چھُ رِزقَس بے حُرمتی گژھان۔ لہذا جوانَس چھِ فِکِر پننہِ جایہِ کَرٕنۍ، ہُشیار چھُ گژھُن کہِ یُس أسۍ یہِ کٲم کَران چھِ، گۄڈٕنٮ۪تھ چھِ مٔلۍ ہٮ۪وان، تَمہِ پَتہٕ چھِ لَتہٕ مَنجہِ کَران، دٲرِتھ ژھٕنان، یہِ چھُ رِزق تہٕ رِزقَس عزت دیُن چھُ واجب۔ تہٕ پَتہٕ گوٚو سُہ الگ سوال، سوال یہِ دیٖگر، یہِ چھُ حرام۔ اَمہِ موٗجوٗب بَنیو یہِ حرام، کیٛازِ یہِ چھُ ہُمَن فٲیدٕ واتناوان، نَتہٕ چھُنہٕ بحیثیت خُدِ رِزقَس کانٛہہ پرابلم کِہیٖنۍ تہِ نہٕ۔ تہٕ بیٛاکھ اَکھ فریضہٕ یُس اَسہِ پٮ۪ٹھ واجب چھِ، سُہ گوٚو یہِ کہِ پنٛنٮ۪ن سوشل میٖڈیا اکاونٹَن چھِ مدد دیُن۔ جہاد چھُ کینٛژھو قٕسمو۔ اَکھ جہاد گوٚو جسمی طور، یعنی خُدِ جہادَس منٛز شرکت کَرٕنۍ۔ بیٛاکھ جہاد گوٚو مالی طور، یعنی اگر نہٕ پانہٕ ہٮ۪کَکھ شرکت کٔرِتھ کِہیٖنۍ، پَنُن مال کر ژٕ اَتھ منٛز خرٕچ۔ بیٛاکھ جہاد چھُ ابزارو رٔنٛگۍ، یعنی یِم ژےٚ ابزار ژےٚ نِش چھِ، اسلحہ ژےٚ نِش چھِ، یُس کانٛہہ ہتھیارا ژےٚ نِش چھُ، سُہ کر استعمال، سُہ واتناو یِمن تامَتھ۔ وٕنکیٚنَس اگر أسۍ وٕچھو، دُنیاہَس منٛز ساروی کھۄتہٕ بوٚڑ ایٹم اگر أسۍ وٕچھو، سُہ چھِ سون سوشل میٖڈیا۔ أسۍ ہٮ۪کو پننہِ سوشل میٖڈیا ذٔریعہٕ تمام دُنیاہَس تامَتھ یہِ کَتھ واتنٲوِتھ کہِ فلسطیٖن کیٛاہ اوس اصلی تہٕ فلسطیٖنَس سۭتۍ کیٛاہ آو کرنہٕ۔ والسلام عليكم ورحمة الله وبركاته.